مجلس سوز پنٕنۍ رحمت۔ یہِ مجلس کرُن مجلس نورانی۔ یہِ مجلس کرُن مجلس رحمانی۔ سٲنۍ دینی و دنیٲیی حاجات تھاو روا۔ سانٮ۪ن دینی و دنیٲیی مشکلاتن کر آسان۔ یا اللہ، سٲنۍ اموات اسلاف کرُکھ دٲخل جنت۔ ییٚمہِ علاقٕکۍ اموات اسلاف کرُکھ دٲخل جنت۔ قبر تِہنٛز کر پُر نور۔ روح تِہنٛدۍ کر مسرور۔ اشرطاب بلا از ہر بلا تھاو محفوظ۔ زن مرد صغیر کبیرن ہٕنٛز زیارت کر قبول۔ پاک پروردگارا، یِمن توقع دعا، یِمو مےٚ ٲسۍ یَس التماس دعا کوٚرمُت، سارنٕے نیک حاجات تھاو روا۔ سارنٕے خانہٕ کر دیٖن دُنیا آباد۔ یا اللہ، ظلم تہٕ ظٲلِم دفع۔ شامُک ظلم ظٲلِم دفع۔ لبنانُک ظلم ظٲلِم دفع۔ مزار بقیُک ظلم ظٲلِم دفع۔ امریکہ اسرائیل کرُن نیست نابود۔ یِم تِہنٛدۍ حامی تِم تہِ کرُکھ نیست نابود۔ خدا، یِم سٲنۍ علماء دین تِم تھاوُکھ با صحیح سلامت۔ رہبر معظم سان کرُکھ طول عمر عطا۔ صحت و سلامتی کرُکھ عطا۔ یِم یور مومن آمٕتۍ یِہنٛدۍ خانہٕ کر دیٖن دُنیا آباد۔ بے روزگار جوانو چھُ التماس دعا کوٚرمُت۔ مدِ نظر چھِم کینٛہہ جوان حقیٖرت سان، سارنٕے کرُکھ رُت روزگار عطا۔ سارنٕے کرُکھ رُت روزگار عطا۔ سون امام کرُن سانہِ عہد ظہور۔ تُہنٛدِ برکت سانہِ چشمہٕ تھاو پُر نور۔ خدایا، یِمن وۄستاد ذاکریٖنن ہُنٛد سایہِ تھاو موٗجوٗد۔ یِمن بُزرگن ہُنٛد سایہِ تھاو موٗجوٗد۔ ہم جماعت ہٮ۪تھ کٔرۍ زِ کربلٕچ زیارت نصیٖب۔ بلند صلوات۔ مختصر۔ مختصر کینٛہہ کلمات تُہنٛدِس خدمتس منٛز عرض۔ وۄستاد ذاکرن چھِ مرثی پرنہِ، خداوند کریم تھٲوِن یِہُنٛد سایہِ موٗجوٗد۔ تۄہہِ مومنیٖنن ہٕنٛز زیارت تہِ کٔرِن قبوٗل۔ الصلوات۔ لا آز بخشتم۔ رس رس ہٮ۪مو بر زبان فیروزی، فیروزی۔ بخشتم فیروزی بخت آز بخشتم۔ سٲری تُلو اَتھٕ ووٚن وازو، وقتِ دعا چھِ فیروزی، وقتِ فیروزی۔ سرافرازی ترٛاو وۄنۍ ووٚن موضوع پروردگارے، پروردگارے، پروردگارے۔ سرافرازی۔ سٲری جوان بزرگ ہن بر زبان پروردگارے، پروردگارے۔ از اقلیم سخنس۔ ہُشار پہن روٗزِو، ووٚن موضوع کرسی نشینو، یلہٕ ترٲوِتھ کرسی۔ یوٚت منٛز اقلیم سخنس کرسی نشینو سۭتۍ حامدن کلمہٕ تہِ لوٚگ یِتھَے پٲٹھۍ۔ صلوات پٔرِو موضوع یِتھَے پٲٹھۍ۔ حضرت زہرا سلام اللہ علیہا دین دنیا آباد۔ پھر بیٛاکھ صلوات۔ دپان یوٚت آس منٛز اقلیم سخنس۔ ووٚن موضوع، ووٚن حضرت زہرا کٔرِن انشاءاللہ دین دنیا آباد۔ کرسی نشینو، کرسی سۭتۍ حامدن۔ امام حسینٕنۍ برکت خدایا، از کر تام سوراخ رو۔ تلہ وۄنۍ امام حسین علیہ الصلوۃ والسلام سٕنٛز زیارت گژھِ نصیب۔ سوراخ رو۔ از کر تام سوراخ رو۔ کس کس شوق سُہ تُلہِ اتھ ووٚن موضوع جبینو۔ روشن جبینو۔ خدا کٔرِنو دیٖن دُنیا آباد۔ رٮ۪وایتن منٛز چھُ، اگر ہسا خداوندِ کریم کٲنٛسہِ روشن روح، روشن دِل چھُ کران، اگر خداوندِ کریم کٲنٛسہِ چھُ یژھان احسان کرُن، امام جعفر صادق علیہ الصلوۃ والسلام، من احب فزار الحسین، تٔمۍ سٕنٛدِس دِلس منٛز چھُ ترٛاوان شوق کمیُک؟ زیارت امام۔ تہٕ یتھ مجلس چھِ مشابہت۔ بزرگ علماء دپان، ییٚلہِ کُنہِ جایہِ مجلس ٲسِو گژھان، مجلس امام حسین علیہ الصلوۃ والسلامس، پتہٕ اگر وتہِ پرٛژھو کانٛہہ کوٚت چھُو گژھُن، تُہۍ کیٛاہ ؤنِو؟ اَسہِ چھُ گژھُن کربلا۔ کیٛازِ؟ خداوند کریم کٔرِنو سارنٕے کربلٕچ شامٕچ زیارت نصیب۔ اَسہِ غریٖبن ہُنٛد کربلا چھُ دٲیرے امام حسین۔ پتہٕ روٗد سوال عرضی ہُنٛد، یہِ چھا مُمکِن ژٕ یِکھ اُمید ہٮ۪تھ یتھ دٲیرس منٛز، پتہٕ ونہس یا زہرا، یہِ چھُ میون ابتدٲیی کربلا، مگر مےٚ چھُ دِلس شوق۔ کمہِ کُس چھُ شوق؟ بہٕ واتہٕ ہا میدانِ کربلا۔ کیٛازِ؟ خۄدا کٔرِنو مےٚ سان بیٚیہِ زیارت نصیب۔ اللہ اکبر۔ أتی وٕچھو پانے کپٲرۍ کپٲرۍ وٲژ اوترٕ موج فاطمہ۔ تَلہ ؤنِو، چھُوا تیار؟ بہٕ وَنو زوٗ۔ خدایا، از کر تم سوراخ رو۔ تَلہ ؤنِو، عزادارو، تُلِو اَتھٕ۔ حضرت زہرا کریو یہِ رس رس ودُن قبوٗل۔ تس امام حسینٕنۍ برکت از کر تام جبین روشن جبین۔ کیٛازِ وَنَے؟ بہٕ وَنو سُہ وۄستادَن چھِ مرثی، مےٚ چھَنہٕ لیاقت۔ حضرت زہرا کٔرِو یہِ رس رس ودُن قبوٗل۔ اما تۄہہِ چھِ درٛے جناب زہرا سۭتۍ۔ از آسہِ جناب زہرا وۄنۍ دِوان۔ کیٛازِ؟ از چھُس بیٛاکھ مُشکِل شامَس منٛز۔ عزادارو، عزادارو، اَتھ تُلِو اَکہِ لَٹہِ وَنو شام کہِ فتح یٲبی باپتھ۔ جناب زینبُن ظُلُم تہٕ ظٲلِم گژھِ دفع، سٲری تُلِو اَتھٕ۔ خدایا، غریب جناب زینب سٕنٛدِ برکت خدایا، سرخ رو اَسہِ کر تہٕ سرخ روشن جبین۔ بہٕ کوٚت گژھٕ خدایا؟ وۄنۍ ما ووٚن موضوع؟ از ییٚتی سرخ رو اَسہِ کر تہٕ سرخ أسۍ نیروس نہٕ توٚتام نواز۔ نہ، یوٚتام نہٕ ییٚتی سانٮ۪ن عرضین دستخط کرِ۔ سۄ پوٚتُر موج فاطمہ زہرا، یۄس امام حسین ویرِ حاجتہٕ جنتہٕ منٛز پوٚترو پوٚترو آسہِ کران، تس شام کِس زندانس منٛز پوٚترو پوٚترو آسہِ کران۔ بہٕ کرٕ أکِس أکِس حالت، کس کس چھُ شوق شام گژھنُک؟ مےٚ سۭتۍ وَنہِ ییٚتی خدایا، اَسہِ سارنٕے ییٚتی کر تام سرخ جبین روشن جبین۔ واللہ، واللہ، یقین خدایا، شفیع چھے، شفیع چھے، نہ سٲری تُلِو اَتھٕ کورِ مالیو۔ خدایا، شفیع چھے سۄ غریٖب گٔمٕژ از جناب زینب۔ ییٚمِس از شامن بیٚیہِ شام کوٚر، ییٚمِس از شامن بیٚیہِ شام کوٚر۔ اللہ اکبر۔ آلو آسن دیُتمُت شام منٛز دِنۍ، اَکُے مُصیٖبت اوسُے میانہِ کھۄتہٕ علاوٕ۔ زینب کُس مُصیٖبت؟ بیٚیہِ چانہِ قبرِ ٲسۍ نہٕ دِوان فاتحہ پرنہٕ۔ بیٚیہِ وَلہٕ از روٚٹُے سُہ میٖراث۔ خدایا جناب زینب ظُلُم ظٲلِم دفع۔ یِمن یِمن شوق چھِ، یِمن یِمن دِلس دود چھِ، احسان کرُن شامٕچ زیارت نصیٖب۔ خدایا یُس یور حاجت ہٮ۪تھ آمُت، اللہ اکبر۔ کورِ مٲلۍ یور آمٕتۍ، بٮ۪مار یور آمٕتۍ۔ خدایا جناب زینب سٕنٛدِ پاس سارنٕے ہٕنٛدۍ حاجات روا۔ أسۍ کوٚت گژھو خدایا؟ عزادارو، نگراو کٔرِو جناب زینب سٲری ؤنِو ودان ودان۔ اَسہِ سارنٕے کر تام سرخ روشن جبین۔ کیٛاہ وَنس کورِ منٛز؟ یہِ چھُم زار زار وَنان۔ اللہ اکبر، ؤنِو عزادارو۔ کیٛاہ وَنہٕ؟ یہِ چھَم جناب زہرا سۭتۍ۔ یُس وۄستاد پَران، مےٚ چھِ بہٕ پَرٕ کَمٕے، اَکھ زٕ جملہٕ بَس، بَس، بَس۔ اَما وَدان وَدان کَران عالم۔ آمٕتۍ چھِنا، آمٕتۍ چھِنا۔ کیٛازِ یَتھ مجلِسہِ منٛز چھِ واتان جناب زہرا۔ خدایا، اسہِ دٲدۍ لدان سرخ رو ییٚتی کر تام سرخ روشن۔ کیٛازِ وَنان؟ بہٕ وَنہٕ اَکہِ لَٹہِ۔ وۄنۍ چھُو تُہۍ زُو مےٚ لٔگِو نِثار۔ مَسیح پَرَن میٛٲنۍ وۄستاد، بہٕ چھُسو معٲفی منٛگان، مےٚ چھَنہٕ لِہٰذا۔ اما اگر أسۍ پننِسٕے پانس از ودو، اما یہِ ترٛاوو التماس تس پوترٕ ماجہِ برونٛہہ کُن، دپس، یا زہرا، ژےٚ چھُے نا وعدٕ کوٚرمُت بابس سۭتۍ، امام حسینس دوزدارس برونٛہہ اژے نہٕ بہٕ جنتس۔ یا زہرا، از چھِ چٲنِس حسینس ودن وٲلۍ آمٕتۍ۔ آے خدایا۔ تس غریب کربلا سٕنٛدِ واسطہٕ خدایا، از کر تام۔ روشن جبین۔ حضرت زہرا کٔرِو یہِ رَس رَس وَلہٕ۔ ییٚتہِ کُس درٛاو کھٲلِتھ تہٕ أسۍ نیرو نا۔ فقط پنُن دِل ترٛاوو۔ شریٖک سپدو تس بیٚنہِ سۭتۍ۔ تس بیٚنہِ سۭتۍ ییٚمِس 18 باین تمام۔ خدایا، نُم سٲرۍ ہیٚتھ معبوٗدا۔ ؤنِو پننہِ پننہِ باپتھ۔ از کر تام روشن جبین۔ یِہُنٛدُے کوٚر کینٛژھو مومنیٖنو التماس دُعا۔ بہٕ حض وَنَے خۄدایا، واریاہَن چھُ شوق کربلا گژھُن، مگر استطاعت چھَکھ نہٕ، ژےٚ چھُے واسطہٕ تٔمِس پوٚتُر ماجہِ زہرا سُنٛد۔ نثار کَرُکھ کعبہٕ زیارت نصیٖب۔ نہ، بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، اما تِتھ پٲٹھۍ ؤنۍزیو، زَن چھُو جناب زہراہَس باوان، یا زہرا چھِ سارنٕے شوق۔ مےٚ چھَنہٕ پَے، یَس یِتھ پٲٹھۍ تَگہِ وَنُن، سُہ وَنہِ جناب زہراہَس۔ دَپٮ۪س، یا زہرا، تس علی اصغر سُنٛد واسطہٕ چھُ یا زہرا۔ کٔرِو اَتھٕ سۄرخ رو، از کر تام روشن جبین۔ انشاءاللہ قبول۔ سارنٕے گٔے عطا۔ اَکہِ لَٹہِ وَن، اَکہِ لَٹہِ حضرت زہرا سٕنٛدِ، اَکہِ لَٹہِ، اَکہِ لَٹہِ، اَکہِ لَٹہِ۔ کانٛہہ بٮ۪مارا چھا، بٮ۪مار دارا؟ مےٚ چھِ تُہۍ مولس، مےٚ چھَنہٕ لیاقت۔ یہِ چھُ مجلس عظیٖم۔ اما تُہٕنٛدے برکت دیو سانٮ۪ن بٮ۪مارن تہِ شفایہِ کٲمِل۔ خدایا، از کر تام روشن جبین۔ بہٕ کوٚت گژھٕ خدایا، از کر تام سوراخ۔ روشن جبین۔ عزادارو، اَکہِ لَٹہِ ؤنِوس، اَکہِ لَٹہِ ؤنِوس۔ ؤنِو ہا، ؤنِو ہا، بہٕ وَنو زُوٕے نا تۄہہِ تکلیٖف گژھیو۔ مےٚ کوٚر نا وعدٕ، میٛٲنۍ وۄستاد پَرنہٕ مرثی، بہٕ دِمہٕ یاد دِنۍ۔ تس کورِ مٲلۍ سٕنٛدِ پاسہٕ از کر تام روشن جبین۔ بس، جزاک اللہ، جزاک اللہ۔ محمودا۔ اَکہِ لَٹہِ، اَکہِ لَٹہِ۔ جناب زہرا کٔرِو کربلٕچ زیارت نصیب۔ سۄرُتھ روٚس یی۔ یَتھ مجلِس مُتعلِق چھےٚ رٮ۪وایت۔ ییٚلہِ یور ٲسِو یِوان، اگر نہٕ وَدُن آسیو یِوان، وَدوٕنِس ہیوٗ ٲسۍزیو صوٗرت بناوان۔ عرض کوٚرُس، مولا کیٛازِ؟ دوٚپُن، پوٚتُر موج چھُ حضرت زہرا پرٛٮ۪تھ کُنہِ برٛونٛہہ کُن واتان۔ أبكي على الغريب، ہے، ژٕ چھُکھا میٲنِس غریٖبس وَدان؟ ژٕ چھُکھا میٲنِس مُسافِرس وَدان؟ مےٚ عزادارو، وَدان، وَدان دِیِو جناب زہرا سٕنٛدِ نامہٕ آلو۔ خدایا، از کر تام سورٕ۔ روشن جبین۔ عزادارو، بسا، بسا، محمود، زُو اکھ، زہرا کِنہٕ یہِ رستس وَنُن۔ محمودا، از کر تام سۄرخ روشن جبین۔ کیٛازِ؟ خدایا، ژٕ یا ذالجلال والاکرام۔ سٲری ؤنِو ووٚن ماسوٗ۔ ژٕ یا ذالجلال على كل شيء قدير، على یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ جناب زہرا تُلٕے وَنان۔ خدایا، یا ذالجلال والاکرام، یا ذالجلال۔ اَتھس کُن تھٲیِو نظر، ووٚنمو، شيء قدير، على كل بیٚیہِ پتہٕ ؤنِو، ژٕ یا ذالجلال والاکرام، على كل شيء۔ خدایا، یا ذالجلال والاکرام، ژٕ یا ذالجلال۔ قدير على بس، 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 کٲفی چھُ۔ جناب زہرا۔ بر شان امام زمان علیہ الصلوۃ والسلام بلند صلوات۔ اللهم صل على محمد وآل محمد۔ خدایا، ژےٚ چھے پرٛٮ۪تھ شیَس پٮ۪ٹھ قۄدرت۔ بے شک، ییٚلہِ تہِ کُنہِ جایہِ گژھان چھِ، دُنیٲوی طریٖقس منٛز کرٕ بہٕ تُہٕنٛدِس خدمتس منٛز عرض۔ گۄڈٕ چھِ وَنان، یہِ وٕچھ سا، یہِ کَتہِ پٮ۪ٹھ چھُ آمُت۔ یوٗسا أمِس کِژھ چھِ اخلاق، سیٖرت، پرٛٮ۪تھ جایہِ۔ ذٲکِر وَنان، ییٚلہِ بہٕ اَتھ دروازَس پٮ۪ٹھ واتہٕ، باب اللہ، خۄداے سٕنٛدِس دروازَس پٮ۪ٹھ، اَتہِ تہِ گژھِ ضروٗری دَپان، ہے، یوٗسا ییٚمِس کیُتھ کردار چھُ، ییٚمِس کِژھ عمل چھُ۔ ذٲکِر وَنان، بہٕ کَرَس گۄڈَے عرض، کیٛاہ خۄدایا، بہٕ چھُسے نہٕ اَتھ دروازَس لایق؟ دَپَس، خۄدایا، یَدوَے بہٕ چھُس نا پۄختہٕ خام۔ رَسلَس منٛز ووت جَکہِ وَرٲے۔ حضرت زہرا کبیر وَنان، نا پۄختہٕ خام، یَدوَے بہٕ چھُس نا پۄختہٕ خام۔ مےٚ چھُ یقیٖن، پرٛٮ۪تھ کورِ مولا، پرٛٮ۪تھ عزادارا پننِس پانس نظر کٔرِتھ وَنہِ، یَدوَے بہٕ چھُس نا پۄختہٕ خام۔ گۄنہو اوٚنمُت بگیٖرو، گۄنہو۔ خۄدایا، یَدوَے بہٕ چھُس نا پۄختہٕ عزادار ؤلِو، ؤلِو۔ وٕچھ کُس کُس کَرِ پننہِ باپتھ آلو۔ خۄدایا، یَدوَے بہٕ چھُس۔ سُہ پننہِ باپتھ اَکہِ لَٹہِ آلو۔ خۄدایا، یَدوَے بہٕ چھُس اے عزادارو، دعوت حضور جناب زہرا سٕنٛدِ میٲنِس پانس کُن وٕچھزیو نہٕ۔ یَس یہِ حاجتہ آلو کٔرِتھ جناب زہرا سٕنٛدِس دروازس پٮ۪ٹھ، تٔمۍ دِژ خۄدایا، یَدوَے بہٕ چھُس نا بس بیٚیہِ مولا کٔرِو دیٖن دُنیا آباد، بیٚیہِ سٲری پتھر، بس، بس، جزاک اللہ، جزاک اللہ، سوٗنٛچِو تُہۍ میون ساتھ۔ یَدوَے بہٕ چھُس نا پۄختہٕ خام۔ ونہو۔ باخدا، بے شک چھُس بہٕ خام۔ کیٛازِ بہٕ چھُس گۄناہ گار۔ اَتھ دروازس لاگ اعتراف، اعتراف پننہِ زبانہِ۔ خدایا، بہٕ چھُس ندامت۔ کیٛازِ اَنہٕ ندامت؟ ییٚتہِ مولا وَنہِ، الٰہی و ربی من لی غیرک۔ خدایا، مےٚ کُس چھُ سیوٚد؟ سُہ چھُ سون اکھ بادشاہ، امیر المومنین۔ گۄناہ گار چھُس خدایا یدوے بہٕ چھُس۔ مہٕ وَدنٲونہٕ کُنہِ غمس منٛز سوائے غمِ اہلِ بیت۔ زوٗن مہٕ وَتھ وَدنٲونہٕ۔ خدایا، اما احسان چون بندن چھُ عام، ژٕے خبیٖر ما فی الضمیر۔ خدایا، چٲنۍ رحمت چھِ عام۔ اَتہِ یُس چٲنِس دروازس پٮ۪ٹھ یِوان، سُہ چھُ تس عطا کران۔ نہ، نہ، بہٕ وَنہٕ زِ ژیر گژھِ۔ حضرت زہرا کٔرِو یہِ وَدُن قبوٗل۔ ہے، ذکی صٲب، وَن حظ مےٚ۔ خدایا، یدوے بہٕ چھُس۔ بس۔ ادب۔ بس یِہوٚے ادبٕے یوت کر بیان، بس اَمہِ پتہٕ کر میون وۄستاد مرثی بہٕ ادب کر بیان۔ یا اللہ، راتھ دۄہ چٲنِس رحمتس نہٕ فصلے۔ اللہ اکبر، ہیٚکیٛاہ کٔرِتھ بیان کانٛہہ؟ فردے اَتہِ سر خم گوٚو گردن فرازن۔ خدایا، بہٕ کتہِ انہٕ سۄ زبان، بہٕ ونہٕ چون حمد و ثنا۔ یِمن قوت اوس، یِمن طاقت اوس، تِمن تہِ گوٚو سر خم چٲنِس دروازس۔ عظمت وٕچھ۔ اما ذٲکر ونان، ہو سکتا ہے، اَسہِ تہِ ما چھِ یِہوٚے عادت۔ اَتھ دروازس پٮ۪ٹھ گژھٕ نہٕ بہٕ قبوٗل۔ مثلاً، مثلاً۔ کیٛازِ مےٚ چھُنہٕ سُہ عملٕے۔ بہٕ گژھٕ اَتھ دروازس پٮ۪ٹھ قبوٗل۔ دَپان ذٲکر، تیٚلہِ چھَم بیٚکِس دروازس کُن گژھُن۔ کوٚت گژھٕ؟ تیٚلہِ گژھٕ جناب رسوٗلِ خۄداے سٕنٛدِس دروازس پٮ۪ٹھ۔ تٔتی ووٚنُس، مولا، بہٕ کَس وَنَے پَنُن دود، چھُ غریٖبَن یتیٖمَن۔ بہٕ وَنہٕ یہِ پوٚت گژھِ، مگر تُہۍ بوٗزِو نہٕ بوز۔ آہا۔ تس بخت بٔڑِ۔ کس؟ رسول۔ تس بخت بٔڑِس تختس سروند۔ تس بخت بٔڑِس سروندس تختس۔ کیٛاہ وَن عزادارو؟ عطایے پروانہ جنت سوئے تس بخت بٔڑِس تختس سروند۔ سُے کَرِ۔ بس یِتھے ووٚن معاذ۔ کوٚت ووت؟ ووت جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس دروازس پٮ۪ٹھ۔ پروانے جنت سُے کرٮ۪م عطا۔ ییٚلہِ بہٕ اور واتس، سر تراوس تٔتی دروازس پٮ۪ٹھ، دوٚپُس، یا رسول اللہ، بہٕ کوٚت گژھٕ؟ ہو سکتا ہے اتہِ تہِ ما ونٮ۪م۔ کیٛاہ سۭتۍ کیٛاہ چھُے اوٚنمُت؟ بس، یی چھَم جناب زن، مےٚ کوٚر گۄڈٕ عرض، بہٕ پَرٕ یِمَے زٕ ترٛےٚ مِصرٕ، پَتہٕ پَرٕ میون وۄستاد۔ تَس ذرٕ پرورس تھپھ چھَم دامنس، چھُ مُدعا لولاک سُے بُلند پایہِ۔ دوٚپُس، یا رسول اللہ، مےٚ چھِ چٲنِس دامنس کٔرمٕژ تھپھ۔ اورٕ یِیَم ندا، العلی ولی من بعدی۔ علی چھُ تھنا ولی زونمُت مےٚ پتہٕ۔ اللہ، اشارٕ میلیم اورٕ۔ من کتب جواز امیر المومنین، ولا مولا سُنٛد جواز کتہِ چھُے؟ امیر المومنین سُنٛد جواز کتہِ چھُے؟ ذاکر وَنان، بہٕ ترٛاوٕ یہِ ڈیٖڈ۔ اشارٕ دیُتنم، وۄنۍ کوٚت گژھٕ؟ وۄنۍ کوٚت گژھٕ؟ وۄنۍ گژھٕ کورِ مٲلِس نِش۔ وۄنۍ کوٚت گژھٕ؟ وۄنۍ گژھٕ توٚتُے یُس غریٖبن ہُنٛد پادشاہ چھُ۔ اللہ اکبر۔ وۄنۍ کوٚت گژھٕ؟ وۄنۍ گژھٕ تس نِش یس محبن ہٕنٛدِ ویرِ شانن رز ٲس سمیمٕژ۔ وَنان ووٚن موضوع وَنان، نہ تھپھ دِیِو۔ آ محبو، نتہٕ گژھٕ شیٚچھ ہٮ۪تھ، نتہٕ گژھٕ شیٚچھ ہٮ۪تھ۔ بہٕ وٕچھٕ کُس کُس وَنہِ مےٚ سۭتۍ۔ صاحبِ نجفس تس صاحب۔ عزادارو، تُہۍ نہ چھِو نہٕ تیار کتھو ورٲے آمُت موضوع اتھ واتنس۔ اللہ کٔرِنَے وزن قبوٗل۔ نتہٕ گژھٕ شیٚچھ ہٮ۪تھ نجفس تس صاحب۔ مےٚ چھِ اُمید پرٛٮ۪تھ کورِ مولا، پرٛٮ۪تھ عزادارا بوٗزِتھ وۄنۍ ووٚن موضوع۔ بہٕ وٕچھٕ کُس کُس وَنہِ مےٚ سۭتۍ، نتہٕ گژھٕ شیٚچھ ہٮ۪تھ تس صاحب۔ تھپہِ ورٲے ووٚن موضوع پایے، دپس آگ میانہِ سون کر آگ میانہِ سون کر بس، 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 بس۔ دپس کورِ مالہِ سون کر بس ووٚن۔ ییٚلہِ بہٕ اور واتہٕ، کوٚت واتہٕ؟ نجف، امیر المومنین سٕنٛدِس مرقدِ مبارکس پٮ۪ٹھ۔ بہٕ دَپس، مولا، بہٕ کوٚت گژھے؟ میون کر مۄکلہ۔ بس، حضرت زہرا کٔرِنو یہِ رس رس واتُن قبوٗل۔ دُنیاہُک دستوٗر چھُ۔ ییٚلہِ بہٕ اَتھ جایہِ واتہٕ، مولا تہِ وَنٮ۪م، یور چھُیا سۭتۍ اوٚنمُت کینٛہہ؟ بس مےٚ کوٚر نا عرض، یِمے ڈایے مصرٕ وَن، بس حضرت زہرا کٔرِنو یہِ وَزُن قبوٗل۔ یُتھُے ووٚن مےٚ سوال، بہٕ کیٛاہ وَنہٕ؟ مولا، تِژھ عملہ چھَم نہٕ۔ تیٚلہِ کیٛاہ ہٮ۪تھ چھُکھ آمُت؟ بہٕ دَپہٕ، مےٚ چھُ یور کیُتھ۔ یہِ نا تُہۍ ؤنِو، حضرت زہرا تہِ گٔے رَسَس۔ مےٚ کَتہِ شام مشاق میٛانیو۔ یقیٖن پرٛٮ۪تھ کورِ وول۔ آگ میٛانیو، مےٚ چھُ یور کیُتھ سرمایہِ۔ ییٚتہِ آسہِ حضرت عباس سٕنٛدۍ مُریٖد، ییٚتہِ آسہِ علی اکبر سٕنٛدۍ مُریٖد۔ بہٕ کرٕ أکِس أکِس عالم مانیو، مانیو، حضرت عباس۔ امام حسین۔ اصغر جوان چھُنا، ہے، یِم ہا کورِ مٲلۍ چھُ۔ حضرت زہرا سٕنٛدۍ ناو ؤنۍزیو ودان ودان مایو، مہراز کٲشِر۔ حضرت زہرا کیو میراثس وَنُن قبول۔ فقیرا مےٚ دیُت سون امام حسین انعام۔ بس، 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 معٲفی چھِ منٛگان فقیٖر صٲبس۔ تیٚلہِ کرٕ بہٕ یِمن جوانن عرض۔ حضرت زینب سٕنٛدۍ ناو رَسنَس منٛز لیلہٕ کران۔ بہٕ دَپس آگ میٛانیو، مےٚ چھُ یور کیُتھ۔ عزادارو، بہٕ وَنہٕ حضرت زہرا کیو میراثس وَنُن قبول۔ مےٚ چھُ یور کیُتھ سرمایہِ۔ مےٚ چھُ یقیٖن یہِ چھُم جناب زینب۔ مےٚ چھِ یِمے زٕ بند پَرٕنۍ۔ اما یُس یَتھ جایہِ چھُ، پننہِ جایہِ ہیٚیہِ نہٕ قرار، یہِ ناو بوٗزِتھ کَسٕز ماے؟ جناب زینب۔ مےٚ چھُ یور کیُتھ سرمایہِ جناب زینب۔ بیٚیہِ چھُ وَنان سُہ سٲری مےٚ پتہٕ، بس یہِ اکھ یا دۄہ دیُن مےٚ دیٖزیو وَننہٕ۔ اَمہِ کھۄتہٕ وَنَے بہٕ معاف۔ مےٚ چھُ یور کیُتھ سرمایہِ جناب زینب۔ بس، بس، بس۔ ییٚلہِ تمام گوٚو جناب زینبس، کٕہٕنۍ روٗد نہٕ جناب زینب سلام اللہ علیہس۔ دپان لاران لاران آیہِ اتھ خیمہٕ کِس تھمبس پٮ۪ٹھ۔ بس، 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 بس۔ حضرت زینب اتھ خیمہٕ کِس تھمبس دِژٕن تھپھ۔ خیمہٕ کِس تھمبس دِژٕن تھپھ۔ احوادان، مےٚ ہسا شام گژھُن چھُ۔ عباس بایو۔ اکھ جوانا روزِ اِستاد، اکھ جوانا روزِ اِستاد۔ مےٚ ہسا چٲنۍ مرگن منین شام کوٚرُے بایو۔ ہسا بِرکرس منٛدچھان چھسے بیٚنہِ۔ یُس بِہِتھ روزِ جناب زینب۔ تھوٚومُت چھُ۔ بوٗزِتھ پانہٕ، بوٗزِتھ پانہٕ۔ آبایو، سخاوت۔ بایو، بیٚنٮ۪ن ہٕنٛدۍ اَتھوار۔